حضرت علمدارِ کشمیر، تِہنٛدِس کلامس ما ہٮ۪کو أسۍ چیلنج کٔرِتھ؟ سُہ چھُ لیکھان، اکھ ست سلر سنز پرمانو، دُے مُسلمان گتہٕ پٮ۪ن۔ تس گور سید حسین سِمنانو، یُس حٲدر کۄلگامیُن ریُن۔ یہِ چھُ امیُک معنی ونہٕ بہٕ۔ کینٛژن لُکن ہُنٛد ونُن چھُ کہِ شیخ العالم سٕنٛدۍ مُرشِد چھِ جناب حضرت میٖر سید حسین سِمنانی۔ توٲریٖخی طور یِتھ کٔنۍ تۄہہِ پننٮ۪ن کِتابن منٛز چھُ پوٚرمُت، کیٛاہ حساب کِتاب، کیٛاہ یہِ کتھ چھا پوٚز؟ اتھ منٛز چھِ یِمن رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ ردایہِ مُبارک زٕ۔ بے شک۔ بیٚیہِ چھِ کُلایہِ مُبارک زٕ، اکھ یِمن پنٕنۍ، بیٛاکھ چھِ یِمن، یِم پیٚتٕرۍ برادر ٲسۍ، یِم چھِ خاص تبرُکات۔ تتھ تہِ چھِ توٲریٖخ باقی سلیمانس منٛز لیکھان، دید چشمش رخے کہ نوتوان دید، چیدہ دستش گلے کہ نوتوان دید، گشت بیدار ز خوابے شیخے زمان، دیدہ پایے رسول بردے۔ دپان، مےٚ ہسا وٕچھ پننیو سُہ گاش، یہِ نہٕ مےٚ وٕچھمُت اوس۔ مےٚ ہسا وٕچھ سُہ لالہِ بیہا، یُس نہٕ مےٚ وٕچھمُت۔ ووٚنمُت تمہِ گٔڑِ سُہ شعر، ییٚلہِ تِم کۄلگوم آے حضرت صٲبس، پتہٕ ووٚن تِمو، کلمے پوٚرُم، کلمے سوٚرُم، کلمے مویَس ہنہِ ہنہِ توٚرُم، ادٕ لل وٲژٕس لام۔ کلمے سوٚرُم، کلمے مویَس ہنہِ ہنہِ توٚرُم، ادٕ لل وٲژٕس لامک۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سارنٕے دوستن ہٕنٛدِس خدمتس منٛز بٹ ساحل بزمِ تواریخ کِس 15مِس نشستس منٛز تُہۍ سارنٕے دوستن وژھِ وٕنج استقبال کران۔ ناظرین، مےٚ چھِ وۄمید کہِ یِتھ کٔنۍ أسۍ باقٕے پروگرام تہِ چلاوان چھِ، بزمِ تواریخ چھُ، بزمِ ملاقات، مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو سٮ۪ٹھاہ دِل کھوٗلِتھ تِم سٲنۍ پروگرام سٮ۪ٹھاہ پسنٛد کران۔ تہٕ امہِ علاوٕ تۄہہِ سارنٕے دوستن ہُنٛد شُکر گُزار کہِ وقتس سۭتۍ سۭتۍ سارنٕے پروگرامن منٛز تُہُنٛد سٮ۪ٹھاہ تعاوُن روزان چھُ۔ ناظرین، اسہِ سۭتۍ چھِ وٕنکیٚس تُہنٛدِس سکرینس پٮ۪ٹھ مہمان نظرِ گژھان محمد یوسف دلبر صٲب، یِم زن بزمِ تواریخ کِس 15مِس نشستس منٛز اسہِ بوزناون تواریخ جناب حضرت میٖر سید حسین سمنانی رحمتہ اللہ علیہ تہٕ یِہنٛز توٲریخ کیٛاہ چھِ روٗزمٕژ، یِم بوزناون مُکمل توٲریخ۔ تہٕ امہِ علاوٕ کمنٹ سیکشنس منٛز کٔرۍزیو ضروٗر پنٕنۍ راے درٕج تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ محمد یوسف صٲب، تُہُنٛد چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار، تُہۍ چھِو خوش آمدید کران سٲنِس وائس آف صوفیزم سٲنِس پلیٹ فارمس پٮ۪ٹھ۔ تہٕ امہِ علاوٕ چوٗنٛکہِ ؤنِو تُہۍ پنٕنۍ تھوڑا بہت کہِ تۄہہِ کِتھ کٔنۍ میلہِ امِچ جانکٲری؟ حضرت، بہٕ چھُس کوٗشِش کران، بہٕ چھُس شٲعری کران، مگر شٲعری سۭتۍ سۭتۍ چھُس بہٕ نثرس تہِ، تذکرۃ الاولیاء چھِ، مُختٔلِف توٲریٖخ چھِ کٔشیٖرِ منٛز، بِلکُل۔ باغِ سلیمان، تواریٖخ حسن چھُ، تواریٖخ کبیٖر چھُ، اسرار الاغیار چھُ، اسرار الابرار چھُ، یِتھَے پٲٹھۍ چھِ واریاہ۔ مےٚ چھِ یِمن لگ بگ سارنٕے تحقیٖق کٔرِتھ یہِ سر کوٚرمُت کہِ کُس ولی اللہ کٔشیٖرِ ہُنٛد اوس، کُس ولی اللہ نٮ۪برٕ آو۔ بِلکُل۔ یِمو خۄدا دوستو منٛز چھِ اہم شخصیت، یُس زن تمام دُنیاہس منٛز چھُ مشہوٗر، خاص طور برصغیر ہند۔ بے شک۔ ہند کیازِ ونہٕ بہٕ؟ یِم چھِ میٖر سید حسین سمنانی رحمتہ اللہ علیہ۔ یِمن وٕنکٮ۪ن تشریف چھُ کۄلگامہِ مدفن، مگر یِمن چھِ لیکھان تواریٖخ، یِم ہسا چھِ سید السادات، یعنی تمام ساداتن ہٕنٛدۍ سربراہ یا زیُٹھ ونو۔ یِمو چھِ تتھ دورس منٛز عربہٕ پٮ۪ٹھ درٛٲمٕتۍ، ییٚلہِ اسلام پھٔہلیو عربس منٛز، عربہٕ پٮ۪ٹھ آو پتہٕ حُکم دِنہٕ سادات کِس أکِس بٔڑِس کاروانس، تُہۍ گٔژھِو سا عجم۔ عجم چھِ أسۍ ونان مُلکہِ ایرانس۔ بِلکُل۔ ییٚتہِ زن فارسی زبان چھِ یا مُلکہِ فارس تہِ چھِ أسۍ ونان اتھ۔ بِلکُل۔ اتی تھوٚو یِمو تشریٖف تہٕ کینٛہہ بُزرگ یِم ٲسۍ، تِم بیٖٹھۍ ہمدانس منٛز، کینٛہہ بیٖٹھۍ سمنانس منٛز۔ یِم چھِ زٕ شہر ایرانٕکۍ مشہوٗر۔ یِمنٕے شہرن منٛز ٲسۍ حضرت میٖر سید حسین سمنانی رحمتہ اللہ علیہ، یِہُنٛد وٲلد صٲب سید محمد بسان۔ ییٚلہِ یِم تھنہٕ پیٚیہِ، بالغ گٔے، یِمن آیہِ پننسٕے گرس منٛز تعلیٖم دِنہٕ، دیٖنی تعلیٖم، قرآنٕچ تعلیٖم۔ بالغ سپدن پتہٕ گٔے اتہِ، اتہِ اوس اکھ ظُلم گار بادشاہ، بِلکُل۔ ییٚمِس ناو اوس امیٖر تیموٗر گورگان۔ أمۍ کوٚر اتہِ تشدد وشدد۔ أمۍ دوٚپ سیدن، تُہۍ تہِ ژٔلِو۔ بہرحال، یہِ چھِ توٲریٖخٕے لیکھان، بہٕ چھُس نہٕ پنٕنۍ کتھ یہِ ونان۔ بے شک۔ یِمو دوٚپ پتہٕ، پتہٕ ہسا کوٚر یِمو ہجرت۔ یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلمو کوٚر مکہ پٮ۪ٹھ مدینہ ہجرت، بِلکُل۔ یِمو کوٚر اتہِ سمنان پٮ۪ٹھ پتہٕ ہجرت، آیہِ ہند۔ ہند چھِ ونان ہندوستانس۔ یِم بیٖٹھۍ پتہٕ دِلہِ نزدیٖک أکِس قصبس منٛز، یتھ ناو چھِ لیکھان توٲریٖخ، أڑۍ سامان، أڑۍ چھِ لیکھان سادمان۔ اَتہِ تھٲیِکھ کینٛہہ ؤری تشریٖف، تہٕ أتھۍ اثناہَس منٛز ٲسۍ یِہِنٛدۍ پِتٕرۍ برادر حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ، یِم ٲسۍ کٔشیٖرِ وٲتۍمٕتۍ، یِمو اوس اسلامُک پرچار کوٚرمُت واریاہ۔ بلبل شاہ ٲسۍ کٔشیٖرِ وٲتۍمٕتۍ، شرف الدین بلبل، یِمو تہِ اوس کوٚرمُت اسلامُک پرچار۔ تہٕ یِمن اوس یورٕ حضرت امیرس گژھُن حجہِ بیت اللہس۔ یِم وٲتۍ دِلہِ یِمن سۭتۍ مُلاقاتس۔ اتہِ دوٚپہکھ، دِتہکھ حُکُم، دوٚپہس، مےٚ کیٛاہ وقت لگہِ، کوٗتاہ ٹایم لگٮ۪م، ژٕ گژھ سا کٔشیٖرِ۔ دِلہِ آو یِمن حُکُم کرنہٕ۔ بیٚیہِ ٲسۍ یِمن برادر سید تاج الدین، تِہنٛدِ ترغیب سۭتۍ تہِ آے یِم پتہٕ اکیلا پنس منٛز۔ یِمن اوس گُر سوارِ آسان۔ تتھ دورس منٛز اوس یِہوٚے اوٗنٹ، گُر یا داندٕ گاڑِ ہیوٗ۔ یِم آیہِ کٔژن دۄن دۄہن، زٕ دۄہ لٔگۍ کھا دِلہِ پٮ۪ٹھ، ترٛےٚ دۄہ لٔگۍ کھا، یِم وٲتۍ درے پیٖر پنچال۔ بانہالس نِش ییٚلہِ یِم وٲتۍ، گُر، یُس یہِ أمِس سوٲرۍ ٲس گُر، أمِس لوٚگ ٹکر أکِس چٹانس یا أکِس کنہِ سۭتۍ ونو، أمِس گٔے دۄشوے زنٛگ برٛونٛٹھمہِ ناخیز۔ یہِ ہیوٚک نہٕ پٔکِتھ۔ حضرت سید گوٚو زبردست آزردٕ، أمۍ دوٚپ، بہٕ کیٛاہ کرٕ وۄنۍ؟ یِمو کٔر کٲم، یِمو پٔر نفلس زٕ رکٲژ أتھی، تہٕ یِمن آو مطلب بکشف آواز، دوٚپہس، "أے سید، ژٕ مہ گژھ پریشان، اتہِ چھِ کنہِ پل اکھ، ژٕ کھس تٔتھۍ، تٔمۍ سٕے دپ پکھ۔" بہرحال، یہِ کٔنۍ، یِمو تھوٚو تشریف کنہِ پٮ۪ٹھ، کٔنۍ ؤژھ یہِ آیہِ وُڈان وُڈان۔ أکۍ توٲریٖخن چھُ لیوٗکھمُت، ہے، سۄ بیٖٹھ ہُرٕ پور، ہُرٕ پور گوٚو شُپینس منٛز، مگر یہِ چھُ بالکل غلط۔ بلکہِ تِم بیٖٹھۍ نہٕ ہُرٕ پور کینٛہہ، سُہ بیوٗٹھ کۄلگامہِ، یۄس زن دٔریاے ویشو چھےٚ، امہِ کِسٕے آڑس منٛز۔ اتہِ تھووُکھ تشریف تہٕ وٲتۍ بۄن۔ بۄن یُتھُے وٲتۍ، یِمو دوٚپ، وۄنۍ دِمہٕ ہاو تھکھ رژھا کُنہِ جایہِ۔ یِم کھٔتۍ، اتھ چھِ اکھ محلس أکِس ونان کٔنڈۍ پوٗر۔ تہٕ یِم وٲتۍ کٔنڈۍ پوٗر۔ کٔنڈۍ پوٗر یُتھُے وٲتۍ، یِمو تھوٚو تشریف أکِس کُلِس نِش، گرمُک موسم چھُ اوسمُت کیٛاہ تام۔ یِمو ییٚلہِ تشریف تھوٚو، از قۄدرت، کیٛازِ ییٚلہِ ولی اللہ خۄدا دوست کانٛہہ آسہِ، امِچ کوٗشِش چھِ آسان قۄدرتی رٕتٮ۪ن اِنسانن، امِچ مشہوٗری گٔے دپان آنن فاننس منٛز سٲرسٕے کۄلگٲمِس۔ دپان، مگر أمِس چھِ فارسی زبان، یہِ ہیٚکہِ نہٕ کٲشُر بوٗلتھٕے۔ دپان، أمۍ دوٚپُکھ، ییٚتہِ چھُنہ کانٛہہ فارسی خان، تۄہہِ چھُوا پوٚرمُت؟ یِمو دوٚپُس، آ، ییٚتہِ چھُ اکھ فارسی خان، مگر سُہ چھُ پٔنڈِت۔ تٔمۍ دوٚپ، تُہۍ بُلٲیہُن سُے۔ بہرحال، پٔنڈِت آو، أمِس اوس ناو سُلی رینا۔ سُلی رینا اوسمُت چھُ باغ ہُشیار نفر۔ علم تہِ اوسُس، أمۍ ٲس پٔرمٕژ کِتاب تہِ، مُمکِن أمۍ آسہِ ہا مذہبی کِتاب تہِ پَرِمٕژ اِسلٲمی۔ دَپان، یِمو کوٚر با ادب یِمن سلام تہٕ بیٖٹھۍ۔ دوٚپنَس، تۄہہِ کیٛاہ چھُو ناو؟ أمۍ دوٚپُس، مےٚ چھُ ناو سُلی رینا۔ دوٚپنَس، بہٕ آس اِسلام پھٲلاونہٕ خٲطرٕ کٔشیٖرِ۔ مےٚ چھِ ییٚتہِ کینٛہہ ضروٗرت، کینٛہہ جگہ، ییٚتٮ۪تھ بہٕ خانقاہ بناو، درس و تدریس دِمہٕ بہٕ اس خانقاہس منٛز، قرآنٕچ تعلیٖم دِمو، اسلام پھٲلاوو، تہٕ مےٚ چھُ جگہ رژھا ضروٗرت۔ أمۍ دوٚپُس، بہٕ دِمہٕ۔ تٔمۍ دوٚپُس، نہ، ژٕ چھُکھ پٔنڈِت تہٕ پٔنڈِت کیٛاہ دِیہِ؟ دوٚپنَس، تیٚلہِ کر اسلام قبوٗل۔ أمۍ کوٚر اَمی وِزِ اسلام قبوٗل، یہِ بنیو سُلہِ نیایُک۔ سُلہِ نیایُک، یِہُنٛد شجرے نسب، سُلہِ نیایُک نیٚچوٗ اوس حیدر نیایُک، تٔمۍ سُنٛد نیٚچوٗ اوس رجب نیایُک، تٔمۍ سُنٛد نیٚچوٗ اوس جمہٕ نیایُک۔ یۄس کٔشیٖرِ منٛز مشہوٗر تلمیہ چھِ، تہٕ جمہٕ نیایکٕنۍ شٲعری۔ مگر کۄلگامہِ عام لُکن چھِنہٕ پَے یہِ جمہٕ نیایُک کَتیُک اوس۔ تِہُنٛد سامان چھُ تِمن، پتہٕ اوس یِمن منٛز نبہٕ نیایُک مقدم، سُہ گُزریو پیورسٕے، وۄنۍ چھُ حمید نیایُک، سلسلہٕ چھُ قٲیِم۔ بہرحال، بہٕ کرٕ گۄڈٕنِچ ذِکِر، یہِ ووٚن مےٚ تشریف یِہُنٛد یِنس۔ امہِ برونٛٹھ کرٕ بہٕ یِہُنٛد بجر کیٛاہ اوس۔ سید تاج الدین ٲسۍ یِمن برادر، تہٕ حضرت میر سید یا ہمدانی امیر کبیر ٲسۍ ہمدانٕکۍ، یِم ٲسۍ یِمن پِتٕرۍ برادر، کیٛازِ ہُمۍ سُنٛد مول تہٕ ہُمۍ سُنٛد مول اوس سکھ بارٕنۍ۔ نمبر 1، شاہ رُکن الدین عالم، تٔمِس ٲسۍ یِم مٔریٖد حضرت سید۔ سُہ تہِ اوس تورکُے ایران کی، اَپٲرۍ أتھۍ سایڈٕ۔ تہٕ بیٚیہِ ٲسۍ یِمن پیٖرِ صحبتس منٛز خاص شخصیت سید جلال الدین بخاری، سید جمال الدین بخاری رحمتہ اللہ علیہ۔ یِمو چھُ یُس یہِ تشریف اوٚن پتہٕ، دِژ أمۍ پنٕنۍ جاگہ اَتہِ کۄلگٲمِس منٛز أمۍ پٔنڈتن، یہِ بنیو وۄنۍ مُسلمان۔ تہٕ اَتہِ اوس گۄڈٕنیُکُے یِہُنٛد کشف کمالات۔ دَپان ہرُد ہسا اوس، ژیرٕ پن اوس ززریومُت، یہِ اوس ژیرٕ باغ۔ دَپان أمۍ دوٚپ شُرٮ۪ن، مےٚ کھیٛانٲیِو ییٚمہِ منٛز مٮ۪وٕ۔ تٔمۍ ووٚن پننہِ زبٲنۍ منٛز مٮ۪وٕ۔ یِمو دوٚپ، یہِ چھُ خبر کیٛاہ، یہِ چھُ وَنان اَسہِ ہم موٚتاہ چھُ، یہِ چھُ دَپان مےٚ کھیٛانٲیِو مٮ۪وٕ۔ دَپان أکۍ بَچَن دوٚپُکھ، ہَتا وَلہٕ بہٕ کھسہٕ، بہٕ دِمَس دٕنَن۔ دَپان أمۍ یُتھُے دٕنَن دِتۍ، اَتھ گوٚو ژیرٕ اَمبَر۔ گوٚو یِہِنٛدِ بجرُک کمالُک گوٚو أتھی ظٲہِر لُکَن۔ بِلکُل۔ وۄنۍ چھِ کَتھ، یِمو کَر اوٚن تشریٖف کٔشیٖرِ؟ یہِ کُس سَنہٕ اوس؟ بے شک۔ یہِ اوس سَنہٕ 775 ہِجری۔ آز چھُ 1445۔ بِلکُل۔ یِم چھِ، بوٗزِو تُہۍ، لگ بگ 700 ؤری، بے شک، گٔے یِمن ییٚتہِ تشریٖف أنمٕتِس۔ ییٚتیُک بادشاہ ٲسۍ اَمہِ گرِ سُلطان شہاب الدیٖن، سٮ۪ٹھاہ عٲدِل بادشاہ، اِسلامُک پرچار اوس پھٔہلیومُت، تہٕ أتھۍ اثناہَس منٛز اوٚن یِمو ییٚتہِ کٔشیٖرِ تشریٖف۔ تہٕ یِمن ٲسۍ پتہٕ پننہِ صاحب مرتب نیٚچوٗ اکھ، ییٚمِس سید حسن رحمتہ اللہ علیہ اوس ناو، بیٚیہِ اوسُس بٮ۪نتھٕر سید حیدر۔ یِم زٕ شخص گٔے پتہٕ، یِمو دوٚپُس، أسۍ اَنو وۄنۍ چون اہل عیال، دوس، پنُن رشتہٕ دار۔ یِمو گٔے پتہٕ دہلی، دِلہِ پٮ۪ٹھ اوٚن یِمو عیال، یُس تِہُنٛد عیال چھُ آمنہِ۔ باقٕے چھِ کٔشیٖرِ منٛز مُختٔلِف جایَن منٛز، مگر اَکھ شخصیت چھِ یِمَن پانَس سۭتۍ رٔٹ یِمو، یِم ٲسۍ یِمَن پِتٕرۍ برادر۔ بِلکُل۔ یِمَن اوس اسمِ مُبارک سید حیدر مُبارکی رحمتہ اللہ علیہ۔ بِلکُل۔ اَتہِ اوس لنگر لگان، اَکھ کھار توٚمُل تَمہِ وقتہٕ گژھان مٔریٖدن منٛز تقسیٖم، تیٖتیٛاہ ٲسۍ لوٗکھ یِوان۔ تہٕ یہِ اَمِچ ذِمہٕ دٲری ٲس رٔٹمٕژ بذاتِ خۄد أمی سید حیدر۔ دَپان یہِ ہسا اوس یَتھ دیگہِ منٛز یہِ رَنان ٲسۍ، اَتھ ٲسۍ قٕسمہٕ قٕسمہٕ، یوٗت اوس کمال أمۍ سُنٛد، بِلکُل۔ قٕسمہٕ قٕسمہٕ ٲسۍ نیران ضیافتہٕ۔ مگر أمِس اوس نہٕ توٚت لگان کینٛہہ اَتھس، یہِ اوس أمۍ سُنٛد کمال۔ بِلکُل۔ تہٕ دَپان، یہِ ہسا چھُ یِہوٚے کٲم کران کران أتی، یِم چھِ اِسلام پھٲلاوان پھٲلاوان۔ تہٕ أتھۍ اثناہَس منٛز آو ژلان ژلان اکھ لڑکہٕ ہنا اکھ، یِم تہِ بیٖٹھۍ لنگرس منٛز، یہِ تہِ چھُ کران کٲم، کوٚٹ ہورٕ یورٕ ساران۔ دَپان، اَکہِ دۄہ پرُژھ یِمو أمِس پننِس پِتٕرۍ برادرس، دوٚپنس، ہے، یہِ لڑکہٕ ہنا یوٚتَس آو، یہِ کیٛاہ چھُ، أمِس کیٛاہ چھُ مذہب، یہِ کتیُک چھُ، أمِس پرٛژھو۔ دَپان، یہِ ہسا اوٚنُکھ برونٛٹھ کُن، أمِس ووٚنُکھ، وَن سا، ژٕ کتیُک چھُکھ؟ دوٚپنکھ، بہٕ چھُس روزان کشتواڑ۔ دوٚپنس، ژےٚ کیٛاہ چھُے ناو؟ دوٚپنس، سُلر سنز۔ دوٚپنس، یہِ کیٛاہ گوٚو؟ دوٚپنس، سنز چھُ قوم، سُلر چھُم ناو، یہِ چھُ راجپوٗت قوم۔ حضرت سیدس ٲس گہرٕ نظر، تٔمِس اوس نوٗر خۄداے سُنٛد، بِلکُل۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلم قومُک اوس۔ تٔمۍ دوٚپُس، ژٕ کر اسلام قبوٗل، بیٚہہ ییٚتھۍ لنگرس مےٚ سۭتۍ، ژٕ بنکھ جان خۄدا دوست۔ تہٕ یِمو بدلوو یِہُنٛد ناو، دوٚپنس، سُلر سنز نہٕ کینٛہہ وۄنۍ، چون ناو گوٚو وۄنۍ سالار دیٖن، بابا سالار دیٖن۔ اکھ توٲریٖخ چھِ لیکھان، ہے نہ، تٔمۍ ہسا کوٚر یاسمیٖن ریٖشس نِش ہوٚتہِ یجبیارِ اسلام قبوٗل، مگر یہِ چھَنہٕ حقیٖقت کینٛہہ، بلکہِ أکِس جایہِ فرماوان حضرت علمدارِ کشمیٖر، تِہنٛدِس کلامس ما ہٮ۪کو أسۍ چیلنج کٔرِتھ؟ بے شک۔ سُہ چھُ لیکھان، اکھ ست سالار سنز پرمانو، دٕے مُسلمان گتہٕ پٮ۪ن۔ تس گور سید حسین سِمنانو، یُس حٲدر کۄلگٲمیُن ریُن۔ یہِ چھُ اَمیُک معنی وَنہٕ بہٕ، دَپان، میون بابہٕ صٲب بَنیو اَکھ باوقار مُسلمان، ییٚمِس سُلر سنز یا سُلو سنز ناو اوس۔ بِلکُل۔ أمۍ ہسا کوٚر اِسلام قبوٗل حضرت سید سِمنانَس نِش، یِہوٚے بَنیوس پیٖرِ کٲمِل تہِ۔ تہٕ یہِ ہسا چھُ سُے وقت ییٚلہِ حیدر کۄلگٲمۍ اوس۔ وۄنۍ چھُنہ ژھانڈُن حیدر کۄلگٲمۍ۔ دَپان، حیدر کۄلگٲمۍ ہسا یہِ اوس یِہوٚے، یُس سُلی نیایک، سُلی رینا اوس، پَتہٕ بَنیو سُلی نیایک، یہِ اوس أمۍ سُنٛدُے نیٚچوٗ حیدر نیایک۔ تہٕ بَنیو یہِ مُسلمان، چھُ کران وۄنۍ کٲمہ کٲر۔ یِہوٚے چھُ سُہ وق کٔشیٖرِ منٛز، ییٚلہِ حضرت علمدارِ کشمیٖر رحمتہ اللہ علیہ سٕنٛز وٲلدس اوس کوٚرمُت کھی جوگی پورہٕکۍ تٔمۍ منٛگتہٕ مٲلۍ، ییٚمِس ناو اوس سنگرام گنے۔ یہِ اوس دُدُر کوٹ شہر کِس بادشاہ، تٔمِس اوس ناو راجا داود تہِ، تہٕ پتہٕ دَپان تٔمِس ہا کوٚر اِسلام قبوٗل، سُہ اوس سید ددی شاہ۔ دُدُر کوٹ چھُ کُٹھ راجن ہُنٛد مسکن اوسمُت، یہِ چھُ بوٚڑ بار شہر اوسمُت۔ دَپان توٲریٖخ، یِمن ہسا کوٚرُکھ حملہٕ، حملس منٛز ژٔلۍ یِم، أتھۍ حملس منٛز ژھٕن یِمو یہِ کورِ ہن کھی نزدیٖک أکِس پلوس منٛز، یہِ ٲس ودان۔ اَتہِ سَمے اَمہِ گامٕکۍ لُکھ، یہِ چوکی دار تہِ اوٚنُکھ اوٚتتھ، ییٚمِس یہِ سنگرام گنے ناو اوس۔ بِلکُل۔ أمۍ دوٚپُکھ، ہے، یہِ بٔچی چھِ بادشاہ لڑکی، یہِ ہسا پرٛزنٲو مےٚ۔ یہِ اوس تٔمِس پاسبان گرِ، کٲشِر پٲٹھۍ گرٕ مٔہنیوٗ وَنو یا رٲچھ در۔ دَپان، أمی ہسا تُج سٔدٕر موج تہٕ یہِ گٔے بالینگ پتہٕ، کوٚرنَس خانٛدر قیموٗ۔ تِم تہِ ٲسۍ چوکی دارٕے۔ اَتہِ زایہِ أمِس زٕ بچہٕ، شُش تہٕ گوٚنٛدُر۔ سۄ گٔے مۄنٛڈ، أمۍ پنٕنۍ کوٗر بیٚیہِ واپس کھی۔ کھی گوٚو یِہوٚے واقعہ پتہٕ تٔمِس۔ اَکہِ دۄہ سُہ تہِ گوٚو، دوٚپُن، بہٕ گژھٕ ہا کۄلگامہِ چھُ کُس تام دیٖنی بُزرگ، بہٕ کَرٕ ہا اَکھ تِمَن سۭتۍ مُلاقات۔ بے شک۔ اَکھ زٕ پھیرٕ ییٚلہِ تٔمۍ کٔرۍ، تٔمِس باسے یہِ چھُ نوٗرٲنی شخص، ترٛیٚیِمہِ پھیرٕ دوٚپ تٔمۍ أمِس، دوٚپنَس، ہے، مےٚ چھِ لٔڑکی، مگر سۄ چھِ بادشاہ، راجہِ زٲدۍ۔ کیٛازِ یِم ٲسۍ نا اَتہِ تہِ راجے۔ بِلکُل۔ أمۍ دوٚپُس، بہٕ دِمہٕ وُن۔ زٕ ترٛےٚ دۄہ ییٚلہِ گٔے، ہُمۍ چھِنہ پَنٕنۍ داستان ؤنۍمٕژ۔ بِلکُل۔ بابا سالار دیٖنَن، بہٕ ہسا چھُس بادشاہ لٔڑکہٕ۔ أمۍ دوٚپُس، تیٚلہِ رَلیووُ تۄہہِ شجرے نسب۔ یِموٕے دیُت پَتہٕ تِم بحیثیتِ خانہٕ داماد، اوٚن أمۍ کھِہِکۍ پَتہٕ سالار دیٖن صٲب کھِہہ۔ تہٕ حضرت سید سمنان رحمتہ اللہ علیہ آیَکھ سۭتۍ۔ اَتہِ چھِ تَمہِ گُر پَڑرُک نِشان، یَتھ پٮ۪ٹھ تِم سوار ٲسۍ۔ تہٕ بَنے وۄنۍ ییٚلہِ شیخ العالم اوس تھَنہٕ پٮ۪نَے، بَنیو نہٕ بَچہٕ واریاہَس ٹایمَس۔ بِلکُل۔ یہِ گوٚو تنٛگ، یہِ ووت حضرت سیدَس، دوٚپنَس، خۄدا کَرِ سہلٕے۔ مگر دَپان أتھۍ اثناہَس منٛز ہسا گُزریو یہِ چوکی دار۔ بِلکُل۔ اَتہِ کۄس ذِمہٕ دٲری روٗز وۄنۍ أمِسٕے، سالار دیٖنسٕے؟ بِلکُل۔ دَپان، یہِ ہسا، یِم ہسا ٲسۍ تِمَن دۄہَن گژھان ژوٗرٕ ووٗرٕ، یہِ اوس گُرِس پٮ۪ٹھ پھیران تہٕ یہِ نژان نژان، یہِ ہسا ووت أکِس گامَس، گام نہٕ کینٛہہ، سُہ چھُ بِلکُل کھیس سۭتی، بِلکُل۔ اوٚڑ کِلوٗمیٖٹر مسا، یَتھ زَن گُنڈبل چھِ وَنان آز، اَمہِ دۄہ ٲسۍ وَنان گوربل۔ گوربل اوس مطلب أکسٕے بَٹہٕ گَرٕ سُنٛد مکان۔ أمِس اوس ناو اوتن پنڈت تہٕ خاندارنہِ اوسُس ناو فِکرِ بَٹٕنۍ۔ أمِس تہِ اوس نہٕ اولاد کینٛہہ، دَپان یہِ ہسا اوس اَکہِ دۄہ، یہِ اوس شاستر زانن وول، یہِ اوس اَمی دۄہ وَنان خاندارنہِ شاسترس منٛز، یُس ہسا کھِہہِ گژھِ شاردا ناگس پٮ۪ٹھ، تَتہِ ہسا کھسن زٕ پوشہٕ گوٚنٛد، اکھ کھسہِ أرنہِ گوٚنٛد، بیٛاکھ کھسہِ سیہِ گوٚنٛد۔ یُس گۄڈٕنیُک پوشہٕ گوٚنٛد ژَٹہِ، تٔمِس آسہِ ولی اللہ سُہ بچہٕ۔ دَپان بَٹنہِ مون نہٕ کینٛہہ، یہِ سالار دیٖنن بوٗز، یہِ آو واپس، أمۍ ووٚن سٔدٕر موج۔ سٔدٕر موج آے، تٔمۍ ژوٚٹ گۄڈٕنیُک پوشہٕ گوٚنٛد، بِلکُل۔ دوٚیِم ژوٚٹ پتہٕ بَٹنہِ، تہٕ یِمن بنے پتہٕ نَیہِ رٮ۪تہٕ پٮ۪ٹھ زایہِ پتہٕ حضرت علمدارِ کشمیر، بِلکُل۔ یہِ اوس توٚتام نُندٕ ریٚش، بِلکُل۔ ہُہ اوس بُمہٕ ساد۔ بِلکُل۔ بُمہٕ ساد بنیو حضرت بابا بام دیٖن، بِلکُل۔ یِم زن وٕنکیٚن بُمزوٗ یِہُنٛد زیارت چھِ۔ جناب، تۄہہِ نِش یژھو زانُن، چوٗنٛکہِ وٕنکیٚس چھِ کتھ چلان جناب حضرت میٖر سید حسین سمنانی رحمتہ اللہ علیہ سٕنٛدِس ناوس پٮ۪ٹھ، یُس زن پروگرام وٕنکیٚس چلان چھُ۔ تۄہہِ نِش یژھو زانُن، چوٗنٛکہِ توٲریٖخی طور یُس زن تۄہہِ پٔرمٕژ چھِ، یِتھ کٔنۍ تۄہہِ کِتابہِ ہُنٛد ناو تہِ کوٚروٕ بیان، تۄہہِ نِش یژھو زانُن، یِم تہِ سادات ٲسۍ جناب حضرت میٖر سید حسین سمنانی صٲبس سۭتۍ، تہٕ یِم زن مُختٔلِف علاقن چھِ وٕچھان کہِ أسۍ چھِ وَنان، کانٛہہ بُزرگ چھُ وَنان کہِ یِہُنٛد شجرۂ نسب چھُ رلان میٖر سید حسین سمنانی صٲبس سۭتۍ۔ تہٕ تۄہہِ نِش یژھو زانُن، کیٛاہ کٕم کٕم سادات چھِ تہٕ تِہِنٛدۍ زیارت شریٖف کتھ علاقس منٛز چھِ؟ تۄہہِ ژھوٚٹہِ پٲٹھۍ ذِکِر تِمن ہٕنٛز، سارنٕے ہٕنٛز تہِ ہٮ۪کہٕ نہٕ کٔرِتھ، مگر خاص خاصن ہٕنٛز کرٕ بہٕ۔ گۄڈٕنِچ چھِ بِلکُل 3-4 کِلوٗمیٖٹر کاترُس۔ بے شک۔ اَتہِ چھِ حضرت سید انور سمنانی، یِم زن یِمن رحمتہ اللہ علیہ، یِم ٲسۍ یِمن بٮ۪نتھٕر۔ بے شک۔ یِمن ہُنٛد چھُ توٲریٖخس منٛز واریاہ لیٖکھِتھ۔ بے شک۔ خاص طور توٲریٖخ کبیٖرس منٛز چھُ باضٲبطہٕ لیٖکھِتھ یِہنٛزِ بُزرگی ہُنٛد باقٕے۔ بِلکُل۔ تَمہِ پتہٕ چھُ یِمن خاص رِشتہٕ اوسمُت پتہٕ، یُس زن اونتی پورہس منٛز چھِ سید حسن منطقی۔ بے شک۔ سید حسین منطقی، منطقی چھِ اکھ، یِتھ کٔنۍ أسۍ وَنان چھِ، اویسی سلسلُک چھِ، بے شک۔ تِم چھِ ٲسمٕتۍ منطقی سلسلٕکۍ۔ تہٕ بیٚیہِ ٲسۍ حضرت امین، سید امین اویسی رحمتہ اللہ اویسی سلسلٕکۍ۔ یِم چھِ یِہنٛدِ خاندانٕکۍ۔ سید تاج الدین چھِ کٔشیٖرِ منٛزٕے، تِم چھِ سرینگرس منٛز۔ اَمہِ مٔزیٖد چھِ سید باقر، سید نوٗر الدین، بیٛاکھ سید حسین سمنانی، سُہ تہِ چھُ، یِم چھِ ہمشیر زادٕ۔ اَمہِ علاوٕ چھِ سید شہاب الدین، سید حضور اللہ، یہِ حظ یہِ، بیٚیہِ چھِ سید باقر، تہٕ بیٚیہِ یِم چھِ جلیل، یہِ چھِ رِشتہٕ دار یِمن ٲسمٕتۍ۔ بیٚیہِ چھِ واریاہ کٔشیٖرِ منٛز واریاہ، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ تیٖتٮ۪ن ہٕنٛدۍ ناو وٕنکیٚن کینٛہہ۔ یِم چھِ دَپان، یِم ہسا ٲسۍ 700 سادات، اکھ کِتاب لیکھان 700 سۭتۍ یِمن۔ تہٕ مگر یِم اَمِکۍ کاروان ٲسۍ پکناوان سید حسین سمنانی رحمتہ اللہ علیہ۔ تہٕ یِمو کٔر پتہٕ بیشتر زندگی، ونان چھِ توٲریٖخ، یِمو ہسا کٔرۍ 17 ؤری کٔشیٖرِ منٛز اَتہِ اسلام پھٲلاونہٕ خٲطرٕ۔ تہٕ بیٛاکھ وَنہٕ بہٕ خاص کَتھ اَکھ، للہٕ عٲرفہ تہِ ٲس اَمے دورٕچ۔ للہٕ عٲرفہ چھِ شیخ العالمہٕ سٕنٛز وٲتۍ اگر وَنو، سۄ ٲس وٲلدٕ تہِ تِمن۔ دٔپِو کِتھ کٔنۍ؟ ییٚلہِ شیخ العالم رحمتہ اللہ تھَنہٕ پیٚیہِ، یِمو چیوٚو نہٕ دۄدٕے۔ بِلکُل۔ پَتہٕ وٲژ بکاشپ، أڑۍ دَپان، نہ سا، حضرت سید سِمنان رحمتہ اللہ علیہ ہسا سوٗز لالہٕ دٮ۪د اوٚت۔ تِمو ترٛوو تٔمِس بَب پَنٕنۍ، تِمو چیوٚو شیٖر۔ بہرحال، لالہٕ دٮ۪د ٲس آسان گۄڈٕنِکِس ایامَس منٛز ؤریانَے۔ تٔمِس اوس یہِ ٲس پیٚمٕژ تھَنہٕ اَتہِ حظ، سیمپورہ چھِ جاے اَکھ، بِلکُل۔ شہرَس تہٕ پوٗپرَس درمیان۔ أمِس کوٚرُکھ پوٗپرٕ خانٛدر، اَتھ اوس وَنان پدمان پوٗر۔ بے شک۔ پدمان پوٗر چھُ پوٗپر۔ بے شک۔ للہٕ دٮ۪د گٔے واریاہَن پیٖرَن نِش، اَکھ اوس تٔمِس تَتی پیٖر، پَتہٕ اَندیو نہٕ کینٛہہ، پَتہٕ ووٚن کٔمۍ تام جمال الدین بخاری رحمتہ اللہ علیہ ہسا یی کٔشیٖرِ۔ بِلکُل۔ دَپان، یہِ ہسا آیہِ ننوڑ، یہِ وٲژ ہُرٕ پور۔ ہُرٕ پتہٕ کوٚرُن أمِس زارٕ پار۔ تٔمۍ دوٚپ، بہٕ ہٮ۪کَے نہٕ کٔرِتھ ژےٚ کِہیٖنۍ سربرٲہی۔ چون پیٖرِ کٲمِل چھُ پکان۔ کُس؟ یِم ٲسۍ یِمے حضرت میٖر سید حسین سمنانی۔ رحمتہ اللہ۔ ماشاء اللہ، وٕچھِو تُہۍ، ہُہ تہِ اوس تھدِ پایُک۔ مگر پتہٕ آیہِ لل دٮ۪دِ ییٚلہِ بوٗز، دوٚپنَس، سُہ کر واتہِ؟ دوٚپنَس، تیار۔ أتھۍ اَستَس منٛز ٲسۍ یِم کۄلگام تشریٖف اوٚنمُت تہٕ اَتہِ کوٚر پتہٕ تِمو سُہ نار یُس تٔمِس وَدان اوس، تَتہِ پٮ۪ٹھ روٗد سُہ پتہٕ باپردٕ۔ سُہ ٲس پتہٕ یِوان گژھان سید سِمنان۔ حضرت علمدار تہِ ییٚلہِ بڑے، تِمن تہِ کٔرٕکھ اَتھ کنہِ پلس پٮ۪ٹھ تِمے۔ اَتھ چھا ثبوٗت؟ اَتھ چھُ ثبوٗت۔ یہِ روٗد آڑس منٛز، تَتھ بنیو پتہٕ اکھ گام۔ گام کِتھ کٔنۍ بنوو؟ کینٛہہ پردیسی لوٗکھ آیہِ بسنہِ، تِم چھِ خان سٲری۔ بے شک۔ تَتھ چھِ آز وَنان چھتہٕ بل۔ چھتہٕ بل۔ چھتہٕ بل کٲشِر پٲٹھۍ۔ بے شک، بے شک۔ یہِ چھُ اَمہِ کُے، تَتھ کنہِ ہُنٛد زیارت تہِ چھُ کۄلگٲمِس منٛز۔ وۄنۍ چھِ یُس اَتہِ چھِ زیارت، اَتھ منٛز چھِ یِمن رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ رداے مُبارک زٕ۔ بے شک۔ بیٚیہِ چھِ کُلاے مُبارک زٕ، اَکھ یِمن پنٕنۍ، بیٛاکھ چھِ یِمن، یِم پیٚتٕرۍ برادر ٲسۍ، یِم چھِ خاص تبرُکات۔ تہٕ یِمو نیوٗ پتہٕ تشریٖف زندگی ہٕنٛدِس ٲخری ایامس منٛز۔ اَمہِ دۄہ اوس 11 ماہِ شعبان، بے شک۔ 792 ہجری۔ 792۔ کوٚرُکھ ییٚمہِ دُنیا منٛز نقل۔ بے شک۔ آز چھِ ساسہٕ بٔدی لوٗکھ پرٛٮ۪تھ دۄہ یِوان۔ بِلکُل۔ وُہٕرۍ ؤرِیَس چھِ آسان عُروٗس مُبارک۔ بے شک۔ تہٕ یِہُنٛد ناو چھُ کٔشیٖرِ منٛز، یِم زَن جان جان زانَن وٲلۍ چھِ تہِ، بے شک۔ تِم چھِ دَپان، نہ، اگر عربہٕ پٮ۪ٹھ چھُ کینٛہہ، سُہ چھُ کٔشیٖرِ۔ تِم چھِنہٕ مانان وٕنکٮ۪ن عجم۔ تِم دَپان، یہِ ہسا چھُ کٔشیٖرِ منٛزٕے۔ تہٕ یِہوٚے چھُ حضرت سیدِ سُنٛد بجر۔ بے شک۔ تہٕ یِہُنٛد کشف کمال یُس چھُ، سُہ چھُ تھدِ پایُک اوسمُت۔ یِمو چھُ واریاہ کشف کمال ہٲومٕتۍ تہِ، بے شک۔ لوٗکو چھِ تِم پرٛزنٲومٕتۍ تہِ، تہٕ وٕنکٮ۪ن تہِ چھِ لُکن نیران تتٮ۪تھ حاجت۔ بڑٕ دِلہٕ سان چھِ لُکھ گژھان۔ ناظرین محترم، یِتھ کٔنۍ زَن لل دٮ۪د تِہٕنٛز کَتھ چھِ، یِتھ کٔنۍ اشعار اکھ کرو تۄہہِ برونٛٹھ کنہِ پیش کہِ یۄس مالہِ اَسِم کٔہلایم تہٕ گیلٮ۪م، سُہ تہِ نوٚو کھرِم زانٛہہ، پننُے صاحب ییٚلہِ لولا برِم، لُکہٕ ہُنٛد گیلُن کرِم کیٛاہ۔ تہٕ حضرت، تۄہہِ نِش یژھو زانُن کہِ کینٛژن لُکن ہُنٛد وَنُن چھُ کہِ شیخ العالمہٕ سٕنٛدۍ مُرشِد چھِ جناب حضرت میٖر سید حسین سِمنانی۔ توٲریٖخی طور یِتھ کٔنۍ تۄہہِ پننٮ۪ن کِتابن منٛز چھُ پوٚرمُت، کیٛاہ حساب کِتاب، کیٛاہ یہِ کتھ چھا پوٚز؟ یہِ چھِ بِلکُل صحیح۔ مےٚ ووٚن نا، مےٚ ووٚن گۄڈٕنِچ شعرٕچ ہُہ کتھ۔ بے شک۔ میٲنۍ باب صٲبن ہسا کوٚر اسلام قبوٗل حضرت سید سِمنانس نِش۔ بہٕ یہِ چھُس، مےٚ پَرِ واریاہ، یَتھ منٛز پٔرشن تہِ چھُ، باقٕے تہِ چھِ، تِم چھِ بِلکُل تذکرٕ، تِمو ہوو نہٕ یاسمِ ریشی سُنٛد اَتٮ۪تھ کِہیٖنۍ۔ تِمو ہوو بِلکُل، کیٛازِ تِم چھِ بِلکُل پَتہٕ حضرت سید سِمنانَس نِش ٲسۍ ییٚلہِ یِوان گژھان ٲسۍ، بِلکُل۔ دَپان اَکہِ دۄہ ہسا ٲسۍ حضرت سید پنٛنِس شۄنٛگن کوٹھرِ منٛز عبادت۔ بے شک۔ تِم ٲسۍ عبادتٕے یوت۔ دَپان شیخ العالم رحمتہ اللہ علیہ آے، مگر دروازٕ چھُ بنٛد۔ بِلکُل۔ دَپان أمِس آو نٮ۪برَے، یوٗتاہ اوس شیخ العالمس تہٕ رحمتہ اللہ علیہ روحٲنی بجر، یِمو پرٛزنوو، یِم درٛاے واپس۔ تہٕ پتہٕ ییٚلہِ دُبارٕ آے، دوٚپنَس، "وَن ژٕ کیٛازِ آکھ؟" دوٚپنَس، "بہٕ حظ کَرٕ ہا تزکیہ نفسی، مگر عیال چھُنہ پٔتۍ کِنۍ۔" دَپان تِہِنٛدسٕے وَننَس پٮ۪ٹھ گٔے پَتہٕ تِم غار، یۄس زَن قیموٗ چھِ، تَتہِ کٔر تِمَن 12 ؤرِیَن عبادت۔ تہٕ تَتی تھوٚو تِمو پَتہٕ تشریٖف۔ پَتہٕ ترٛوو تِمو عیال شیخ العالم رحمتہ اللہ علیہ۔ کِتھ کٔنۍ ترٛووُن؟ سُہ چھُ تِہُنٛد، کیٛازِ تِمو دوٚپُکھ، مےٚ ہسا چھِ ذِمہٕ دٲری، تِکیٛازِ مےٚ ہسا آو خطاب علمدارِ کشمیر۔ کیٛازِ تِم ٲسۍ نا توٚتام نِندریشی۔ تِمو یُس خواب وُچھ، در خوابس منٛز آے رسول اللہ صلی اللہ علیہ وسلم، تِہُنٛد یہِ ہسا یہِ قدمِ مُبارک چھُ ییٚتی، شِگن پوٗر چھُ گام اکھ، تَتہِ چھُ پایہِ مُبارک، تَتھ تہِ چھِ توٲریٖخ باقی سلیمانس منٛز لیکھان، دید چشمش رخے که نتوان دید، چید دستش گلے که نتوان دید، گشت بیدار ز خوابِ شیخِ زمان، دید پایِ رسول بر دل۔ دَپان، مےٚ ہسا وُچھ پننیو سُہ گاش، یہِ نہٕ مےٚ وُچھمُت اوس۔ مےٚ ہسا وُچھ سُہ لالہِ بیہا، یُس نہٕ مےٚ وُچھمُت اوس۔ مگر ییٚلہِ گشت بیدار، ییٚلہِ شیخِ زمان گوٚو بیدار، تٔمۍ ہسا وُچھ نوٗرے نوٗر، اَتہِ ہسا اوس پایہِ رسول، تٔمۍ کوٚر بوسہٕ۔ یہِ چھُ یِہُنٛد بجر۔ توٲریٖخن منٛز بِلکُل سید سِمنان چھِ کٔشیٖرِ منٛز تھدِ پایِکۍ، یِمو بیٚیہِ تشریٖف ییٚتی تھوٚو۔ تِم ما گٔے واپس؟ ییٚتہِ آے حضرت امیر کبیر، میٖر سید علی ہمدانی، یِمو بنٲے خانہ، مگر تِم گٔے نٮ۪بر۔ تِہِنٛدۍ فرزند آے یوٚت، تِمو تہِ کوٚر پَتہٕ مُلاقات سۭتۍ، مگر تِم تہِ گٔے واپَس۔ عزیٖز محترم، أتھۍ سۭتۍ سۭتۍ جناب تۄہہِ نِش یَژھو زانُن کہِ یُس زَن رحیٖم صٲب سوپوری رحمتہ اللہ علیہ، تِمو تہِ چھُ پننِس اشعارس منٛز کوٚرمُت درٕج کہِ یُس زن تِہُنٛد کلام چھُ کہِ مس مےٚ دیُت نہ مستانن۔ اتھ منٛز چھُ تھوڑا بہت چھُنہٕ مےٚ وٕنکیٚس یاد پٮ۪وان کِہیٖنۍ کہِ اشعار اکھ چھُ یِتھ کٔنۍ کہِ سِمنان صٲبُن لار کۄلگوم۔ تتھ منٛز چھِ یِمو سِمنان صٲبٕنۍ ذِکِر کٔرمٕژ، چوٗنٛکہِ توٲریٖخی طور اگر وٕچھو، سٮ۪ٹھاہ پتھ کالہِ تمہِ ساتہٕ چھِ واریاہ فرق۔ رحیٖم صٲب سوپورۍ ٲسۍ تمہِ پتہٕ۔ کیٛاہ خیالات روزن تُہنٛدۍ اتھ اشعارس پٮ۪ٹھ؟ لار کۄلگوم چھُ سنگس کاہ روڈ، یتھ سنگس چھِ ونان، تتہِ چھُ اوسمُت یِمن نٲظِر، تٔمِس تہِ چھِ زیارت۔ یہِ چھُ، امہِ گڑِ محض اوس کۄلگٲمۍ، یہِ اوس گام۔ امہِ گڑِ اوس کۄلگوم گام۔ پرگن اوس دِوسر، ضلعہٕ ٲسۍ ونان پرگنس تیٚلہِ۔ تیٚلہِ اوس نہٕ ضلعہٕ آسان کینٛہہ، کیٛازِ پرگن اوس اکھ راجدھٲنی تہِ آسان، لۄکٕٹۍ لۄکٕٹۍ راجوار۔ تِکیٛازِ یِمن اوس یہِ کشفِ کمال یوٗتاہ، یِم بیٖٹھۍ تھزرس پانہٕ۔ دپان کۄلگامہِ ہسا آو سہلاب۔ کیٛاہ؟ سہلاب یُتھُے آو، دَپان اَتہِ گوٚو واریاہ نۄقصان لُکَن۔ أڑۍ دَپان أکِس بُجہِ ہسا گوٚو نیٚچوٗ، أڑۍ دَپان نہ کَساب گوٚوس، کَسابَس پٮ۪ٹھ وَدِ ہے نہٕ سُہ تیوٗتاہ کینٛہہ۔ دَپان تٔمِس اوس بَچہٕ گوٚمُت، سُہ آیہِ لاران لاران۔ اوٚتام چھُ کۄلگٲمِس اوسمُت ناو، یہِ ہسا یہِ، مےٚ چھُنہٕ یاد، بۄنہٕ کوٗٹ۔ بۄنہٕ کوٗٹ۔ کۄلگوم نہٕ کینٛہہ۔ دَپان یُتھُے یہِ آے یِمن نِش لاران لاران دربارس منٛز، دوٚپنس، "یا حضرت کۄلہِ گوم، کۄلہِ گوم۔" أمِس اوس یی یوت، تہِ چھِنہٕ وَنان کیٛاہ گوٚو۔ دَپان پَتہٕ اَتہِ ٲسۍ کٲشِر زبان تہِ یِمو ہیٚچھمٕژ۔ دوٚپنَس، "وۄنۍ بدلٲیِو ییٚمیُک ناو۔" أتھۍ سۭتۍ ہسا گوٚو کۄلگامیُک وجہ تسمیہ کۄلگوم، کۄلگوم۔ یہِ گٔیا مےٚ تَنہٕ مٔشِتھ، یہِ چھِ اہم کَتھ۔ تہٕ دَپان پَتہٕ ہسا دوٚپنَکھ، "تُہۍ کھٔسِو تھزرَس کُنُے بَسنہِ۔" پَتہٕ بَسے زیادٕ لُکھ تھزرَسٕے۔ آڑَس کُن چھُ وۄنۍ تہِ بَسان، وۄنۍ چھُ اِنتظام گورنمنٹُک، وۄنۍ چھِ بنٛڈ ونٛڈ آسان، تَتھ وقتَس ٲسۍ نہٕ کینٛہہ آسان۔ مگر تَتھ منٛز چھُ سیوٚد لیٖکھِتھ یہِ تہِ، ہے لل دٮ۪د ییٚلہِ، توٚتام اوس ہِندوٗ دھرمُک کانٛہہ، یہِ ہِندوٗ توٲریٖخ چھِ لیکھان، ہے ہِندوٗ، یہِ ہسا چھِ ہِندِ لڑکی۔ مگر تٔمۍ چھُ ووٚنمُت تَمہِ گڑِ سُہ شعر، ییٚلہِ تِم کۄلگوم آے حضرت صٲبَس، پَتہٕ ووٚن تِمو، "کلمے پوٚرُم، کلمے سوٚرُم، کلمے مویَس، ہَنہِ ہَنہِ توٚرُم، اَدٕ لَلہٕ وٲژٕس لامکان۔" یہِ چھُ حضرت صٲبنُے بجر اوسمُت۔ یہِ بوزنووٕ تۄہہِ حضرت توٲریٖخ، یۄس زَن درٕج چھِ کِتابَن منٛز تہٕ تۄہہِ پٔرمٕژ چھِ پانہٕ۔ تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ کہِ تۄہہِ دیُت اَسہِ پَنُن قۭمتی وقت، چوٗنٛکہِ تُہُنٛد تہِ نِمو نہٕ أسۍ زیادٕ وقت کِہیٖنۍ تہِ۔ اَمہِ علاوٕ یِم تہِ یار دوس آسان، تۄہہِ سارنٕے دوستَن یہِ وَننہٕ یِوان کہِ ویٖڈیو واتنٲیِو زیادٕ سے زیادٕ لُکَن تام۔ یہِ پروگرامَس منٛز یِم تہِ کَتھٕ گٔے، یِم بوزَن باقٕے یار دوس تہِ، چوٗنٛکہِ واریاہَن یارَن دوستَن آسہِ نہٕ پَے تہِ کینٛہہ سٲنِس ضلعہٕ کۄلگٲمِس اَندَر یِم شخصیت موجوٗد چھِ، یِہٕنٛز توٲریٖخ کیٛاہ چھِ۔ تہٕ اَمہِ علاوٕ کمنٹ سیکشنس منٛز لیکھِو پنٕنۍ راے ضروٗر پروگرام کہِ حوالہٕ۔ تۄہہِ نِش یژھو زانُن کہِ یِم یتھ علاقس منٛز یا أنٛدۍ پٔکۍ کٮ۪ن ضلعن منٛز تہِ کینٛہہ مشہوٗر توٲریٖخی طور کتھٕ چھِ، کرامات جناب حضرت میٖر سید حسین سمنانی رحمتہ اللہ علیہ سٕنٛدِس ناوس پٮ۪ٹھ، تِم فرمٲیِو۔ وَنو تۄہہِ خاص اکھ کتھ پیٚیہِ مےٚ یاد وۄنۍ۔ ییٚلہِ علمدار کشمیٖر کھِہہِ درٛاے، یِم وٲتۍ نہٕ کٔیمہٕ گۄڈٕنیتھ، نہ وٲتۍ یِم ژِمر، یِم وٲتۍ پمبے۔ پمبے کاکرن چھُ کۄلگٲمۍ ضلعس منٛزٕے اکھ خاص جاے۔ تتہِ تہِ چھِ یِہٕنٛز زیارت۔ دپان پتہٕ ہسا اوس سُہ بیٚہن أکِس جایہِ، یُس زن ہارِ ویٹھ چھُ گام اکھ، یہِ چھُ کۄلگٲمۍ سٕے۔ ییٚلہِ أسۍ کھسو کۄلگوم نوٗر آباد أہربل وتہِ کُن، ہارِ ویٹھ چھُ یِوان دٔچھنہِ طرفہٕ، دپان اتٮ۪تھ ہسا اوس آسان یہِ، تتہِ اوس وِڑِ وار، دپان یِم ٲسۍ تشریٖف تھاوان، مگر امہِ گڑِ اوس یِمن نثر بوے سۭتۍ۔ دپان یِمو ٲسۍ تتہِ اشعار کینٛہہ یِوان۔ از قۄدرت۔ دپان پتہٕ پیوٚو ییٚلہِ یِم اوٚت آیہِ واپس، یِمو فرموو لولہٕ پمبیَس بیٚیہِ نٔنۍ وارس، تتہِ یارس چھُ لوٚگمُت رس۔ دوٚپُن، مےٚ ہسا لگیو مزٕ، رس چھِ ونان مزس، پمبیہِ بیٚیہِ نٔنۍ وار۔ نٔنۍ وار چھُ اوسمُت تتھ مٲدانس ناو، از تہِ چھُ تتھ ناو نٔنۍ وارٕے۔ مگر مےٚ گٔے بے ادبی، پیٖرِ کٲمِل چھُ بۄنہٕ کنہِ، دپہِ، ژٕ کھوٚتکھا تھزرس؟ یہِ چھِ خاص کتھ۔ یہِ چھِ خاص کتھ۔ باقٕے چھِ بُزرگانِ دیٖن یپٲرۍ واریاہ، بہٕ کرٕ تِہنٛز۔ اتٮ۪تھ چھِ ستھ بنیمٕتۍ اکے گرٕکۍ پتہٕ شیخ العالم رحمتہ اللہ علیہ سٕنٛدۍ مُریٖد أتھۍ مسلس منٛز۔ تِم چھِ اتی پمبیہِ مدفن۔ مگر توٲریٖخو چھنہٕ ذِکرا کُنی کٔرمٕژ تِہنٛز، یِم کٕم شخصیت چھِ یا یِمن کیٛاہ چھُ رٲبطہٕ۔ تہٕ اگر بہٕ وَنہٕ بیٚیہِ تہِ دۄن ترٛٮ۪ن یِم زَن خاص چھِ کۄلگٲمِس منٛز ولی اللہ، تِمو منٛز گوٚو بابا قیام الدین رحمتہ اللہ علیہ، یِم زَن منٛزگام چھِ، تھدِ پایِکۍ بُزرگ، شیخ العالمہٕ سٕنٛدۍ چھِ تِم مُریٖد۔ مگر تھدِ پایِکۍ۔ یا ژِمرس منٛز چھُ علمدار کشمیر، تِہِنٛدۍ تہِ چھِ پانٛژھ مٔریٖد کھُلہٕ نوٗر آباد، مگر ذِکرا چھِنہٕ کانٛہہ، عام لوٗکن چھَنہٕ پَیی۔ بابا غلام، گۄلاب دیٖن، بابا بِہی ریشی، یِتھَے پٲٹھۍ چھِ تِم پانٛژھ شخصیت، مگر ذِکرا چھِنہٕ کُنہِ کٔرِتھ۔ تہٕ بیٚیہِ اوس یہِ حظ یہِ تِہِنٛدِ بجرٕ سۭتۍ کۄلگٲمِس سٲرسٕے نوٗر پھوٗلمُت۔ اَتھ منٛز نِمو أسۍ دیوسر علاقہٕ، یِہِنٛدۍ مٔریٖد چھِ، تَتھ نِمو اسلام آباد کُن، کیٛازِ اسلام آباد تہِ چھُ سید حسن، تَتھ چھِ وَنان ڈُنی پاوا۔ تَتہِ چھُ سید حسن بَڑٕ مشہوٗر تہٕ معروٗف دیٖنی بُزرگ اوسمُت اَتہِ مدفن۔ یِتھَے چھُ منٛز قصبس اسلام آبادس تہِ چھِ یِہِنٛدۍ واریاہ۔ مےٚ ووٚن نا، توٲریٖخ چھِ وَنان، ہے، ستھ سادات ہسا چھِ ٲسمٕتۍ۔ تِم چھِ، مطلب، أسۍ نِمو بارہمولہ، کُپوارہ، سرینگر، خاص سرینگرس منٛز چھِ واریاہ، شُپین چھُ، پُلووم چھُ، سٲرسٕے کٔشیٖرِ منٛز چھُ یِہِنٛدِ بجرُک وٕنکیٚن تہِ زبردست یُس زن شہرت چھِ، سۄ چھِ برابر برقرار۔ یِم چھِ روحٲنی بُزرگ، ولی اللہ، بیٚیہِ آلِ رسول ٲسۍ، اَتٮ۪تھ کیٛاہ وَنہِ کانٛہہ نسا، یِم نسا کرامات چھِنہٕ کینٛہہ، دَپان تِم ییٚلہِ اوٚتَتھ وٲتۍ، اَتہِ ہسا بیٖٹھۍ یِم، تِمو ہسا دیُت اکھ خۄشٕک لٔنٛڈ اکھ زٔمیٖنَس منٛز، تَتھ بَنیو برٛٮ۪ن، بوٚڑ بارٕ چھُ سُہ آز تہِ موٗجوٗد۔ سُہ چھُ بالکل کۄلگٲمۍ زیارتَس منٛز۔ بیٛاکھ اکھ کَتھ پیٚیہِ مےٚ ہُم یاد، اَتہِ چھُ اوسمُت اکھ پٔنڈِتھا اکھ، تٔمِس اوس ناو کَول پٔنڈِت، بَٹہٕ چھُ اوسمُت۔ دَپان یہِ کَول پٔنڈِت ہسا، أڑۍ دَپان تٔمِس ہسا کوٚر پَتہٕ اِسلام قبوٗل، تِم بَنے، تِمن چھُ مۄقدم تَتہِ وَنان مہدٕ بَٹٕنۍ، تِمو چھُ کوٚرمُت گۄڈٕنٮ۪تھ یہِ خبر کٔمۍ، کَول پٔنڈِت ما آسہِ ہا یِہُنٛدُے جد۔ دَپان ییٚلہِ گۄڈٕنٮ۪تھ یہِ آو، أمۍ دوٚپُس ییٚتہِ چھِ غریٖب لُکھ، تٔمۍ دوٚپُس بہٕ چھُس أمیٖر، بہٕ ہسا دِمہٕ پونٛسہٕ اَمہِ خٲطرٕ۔ کَمہِ خٲطرٕ؟ مسجد شریٖف بَناونہٕ خٲطرٕ، یۄس تٔمِس پَنٕنۍ مسجد۔ اَتھ تھوٚوُکھ پَتہٕ ناو کَول مسجد، کَول مسجد۔ یہِ چھُ اَکہِ دۄہ اکھ ؤزیٖر اعلیٰ اکھ ووت، اَتہِ درٛاو نہٕ کٲنٛسہِ سوالَس جواب۔ بہٕ تہِ اوسُس أتھۍ مٲدانَس منٛز، تٔمۍ دوٚپُکھ بہٕ دِمہٕ ییٚتہِ نِیاز، مگر ؤنِو مےٚ یَتھ کیٛاہ چھِ کَول مسجد وَنان؟ بہرحال مےٚ ووٚن تٔمِس جواب، تٔمۍ ڈوٚل مےٚ اَتھٕ۔ سُہ چھُ وٕنہِ تہِ زِندَے۔ تہٕ مگر پَتہٕ دوٚپ یِمو، نہ، وۄنۍ تھاوو نہٕ اول کانٛہہ، اَتھ چھُ وۄنۍ سِمنانیہ مسجد۔ تہٕ کَول پٔنڈتٕنِس ناوَس چھُ وۄنۍ تَتہِ اَکٕے یوت نِشان، سۄ چھِ کَول اَکھ کۄل اَکھ، یۄس زَن کۄلگامہِ تحصیٖل کِنۍ پَکان چھِ۔ یہِ چھُ، مطلب، اَتٮ۪تھ یِمو کشف کمال ہومُت۔ بیٚیہِ تہِ ما آسن بے شُمار ہٲمٕتۍ، نہ حظ، تِمو اوس یِمو تیُتھ بُزرگ شیخ العالم رحمتہ اللہ علیہ کٔر یہِ حظ یہِ سربرٲہی یا لل دٮ۪دِ کٔرٕکھ سربرٲہی یا باقٕے سعادتن، تِمن کتہِ اوس اَتھ منٛز؟ محترم، یہِ فرموو یِمو کینٛہہ توٲریٖخ تہٕ اَمہِ علاوٕ کرامات تہِ کینٛہہ، تِکیازِ یِہُنٛد تہِ نِمو نہٕ أسۍ زیادٕ وقت کِہیٖنۍ۔ یِم چھِ وٕنکیٚس بحیثیت بُزرگی ہٕنٛدِس حالتس منٛز۔ تہٕ اَمہِ علاوٕ یۄس أسۍ کتھ کرو محمد یوسف دلبر صٲبٕنۍ، أسۍ چھِ یِمن مبارک بٲدی دِوان، تِکیازِ یِمن چھُ عمرہ خٲطرٕ کینٛژن دۄہن کُن رُخ کرُن، مبارک بٲدی دِوان۔ تہٕ اَمہِ علاوٕ یہِ یژھان یِمن نِش دیُن کہِ سانہِ خٲطرٕ پروگرامس سۭتۍ جُڑان آسان، اِہِنٛدِ خٲطرٕ تہِ گژھو زانُن۔ وٕنکیٚس ٲخرس پٮ۪ٹھ یُس زن مُختٔلِف طرفاتن کُن ییٚلہِ أسۍ رُخ چھِ کران، مُختٔلِف یِم زن آز جوان چھِ مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدٕمٕتۍ، گرن منٛز سۄ غم تہٕ پریشٲنی، ییٚمہِ کیُتھ زن اکھ انسان ہیٚکہِ نہٕ انداز کٔرِتھ کِہیٖنۍ تہِ۔ یعنی کہِ اگر مول چھُنہٕ نیٚچی سُنٛد، نیٚچوٗ چھُنہٕ مٲلۍ سُنٛد، یا نیٚچی چھُنہٕ ماجہِ ہُنٛد، یا موج چھَنہٕ نیٚچی سٕنٛز، تِمن خرافاتن ہُنٛد اکھ نوجوان شِکار سپُدمُت تہٕ وٕنکیٚس سٮ۪ٹھاہ خرٲبی سٲنِس سماجس منٛز نظرِ گژھان۔ تِمن خٲطرٕ کیٛاہ پیغام چھُو تُہۍ یژھان دیُن سٲنۍ ولی کاملین مدِ نظر تھٲوِتھ، یِم زن یِم پروگرام وٕچھان آسان؟ بہرحال، بہٕ وَنہٕ یِہوٚے کَتھ کہِ پَزر چھُ پَزرٕے، پرہیزگٲری چھِ پرہیزگٲری۔ بد کار کرو کانٛہہ، سُہ چھُنہٕ کٲنٛسہِ رسوٗلن، کٲنٛسہِ پیغمبرن، یِم اولیاہن تتھ متعلق رٕژ رٕژ کتھ ؤنمٕژ، بلکہِ أسۍ کرو، شراب چمو، زہر گِنٛدو یا کینٛہہ ڈرگس کرو، یہِ چھُ بالکل غلط۔ تِمن پزِ تمہِ نِش پتھ ہیوٚن۔ بہٕ کرٕ انشاءاللہ تتہِ تہِ دعا ییٚمہِ کٔشیٖرِ ہِنٛدِ خٲطرٕ، خاص طور ییٚتہِ چھِ مُسلمان، تُہنٛدِ خٲطرٕ تہِ، یُس یہِ پروگرام وٕچھان چھِ، تِہنٛدِ خٲطرٕ۔ تہٕ تِمن مالٮ۪ن ماجٮ۪ن تہِ کرو گُزٲرِش، تِم کٔرِن کوٗشِش پنٕنۍ بچہِ اسلٲمی تعلیٖم کُن رٲغب کرٕنۍ، تاکہِ تِمن یی سمجھ رُت کیٛاہ چھُ تہٕ ناکار کیٛاہ چھُ۔ أسۍ تہِ منٛگو دعا، اللہ تعالیٰ کٔرِن تِمن دِیِن نجات یِمو بُرٕ کامیو نِش۔ بِلکُل حظ۔ تہٕ محمد یوسف دلبر صٲبُن چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار، یِمو دیُت پَنُن قۭمتی وقت تہٕ یہِ پروگرام یُس زَن شوٗبرووُکھ پنٛنیو یِمو الفاظو سۭتۍ، پَنٕنۍ توٲریٖخ تہِ کٔرٕکھ کینٛہہ بیان، یۄس یِمو پٔرمٕژ چھِ کِتابَن اَندَر۔ تہٕ اَمہِ علاوٕ وقتَس سۭتۍ سۭتۍ اِنشاء اللہ أسۍ کَرو یِمَن سۭتۍ تہِ کَتھ، چوٗنٛکہِ یہِ تہِ چھُ کہِ یِمو چھِ پَنٕنۍ تہِ کینٛہہ شٲعری کٔرمٕژ، یِتھ کٔنۍ شُروٗعاتسٕے منٛز یِمو فرمایو۔ تہٕ اِنشاء اللہ سُہ آسہِ سٲنِس بزمِ مُلاقات یُس زَن پروگرام چھُ، تَتھ نِشستَس منٛز گژھِ یِہٕنٛز ذِکِر، تَتھ منٛز کَرو أسۍ یہِ مُکمل یِہٕنٛز توٲریٖخ بیان۔ تہٕ اَمہِ علاوٕ کیٛاہ چھُ یِہِنٛدۍ خیالات، تِم بوزو أسۍ تٔتھۍ منٛز۔ تہٕ اَمہِ علاوٕ واریاہ کٕم شعر چھِ، کمہِ قٕسمٕچ شٲعری چھِ یِمو پننٮ۪ن کِتابن اندر درج بند کٔرمٕژ، تِم تہِ بوزو أسۍ بزمِ ملاقات کِس پروگرامس منٛز۔ تہٕ توٚتام روٗزِو انتظارس تہٕ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسند آمُت تہٕ پسند یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ مُمکِن کوٗشِش کرٕنۍ تہٕ چینل کٔرِو مزید جانکٲری خٲطرٕ سبسکرائب تہٕ کمنٹ سیکشنس منٛز لیکھِو پنٕنۍ راے ضروٗر پروگرام کہِ حوالہٕ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ تہٕ أتھۍ سۭتۍ سۭتۍ یِمو زن یِتھ کٔنۍ لل دٮ۪دِ ہُنٛد اشعار اکھ فرمایو کہِ کلمے پوٚرُم، کلمے سوٚرُم، کلمے مویَس ہنہِ ہنہِ توٚرُم، ادٕ لل وٲژٕس لامکان۔ تہٕ أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو، مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ دِیِو اجازت۔ السلام علیکم۔